بچو، آز پرو أسۍ سٔتمہِ جمٲژ ہُنٛد سٔتِم سبق، کامبل۔ کامبل چھُ جِگرٕچ بٮ۪مٲرۍ آسان، کرٛیٚہنہِ مازَس کینٛہہ خرٲبی گژھان، پتہٕ چھِ گژھان کامبل، أچھن لگان لیٚدریٛار، نَمَن لگان لیٚدریٛار۔ آز پرو أسۍ أتھۍ بٮ۪مارِ مُتعلِق۔ لاگہٕ لد، علامٕژ، لیبارٹری، مٲل، مۄنٛڈمُت، شوژر، اخلاق تہٕ مۄلُد۔ ماسٹر جی تہٕ لٔڑکہٕ چھِ پانہٕ ؤنۍ کران کتھ باتھ کلاسس منٛز۔ ماسٹر جی چھُ جاوید احمدس ونان، کیٛاہ چھُس ونان، "ژےٚ ما چھے خبر زِ آفاق احمد کیٛازِ چھُنہٕ آز سکوٗل آمُت؟" تہٕ جاوید احمد چھُ ماسٹر جی یَس ونان، "سٲنِس گامس منٛز چھِ واریاہ شُرۍ بٮ۪مار، سٲری شُرٮ۪ن چھُ یٔڈ دود تہٕ توے چھِ تِم بِہِتھ گرِ۔" جاوید احمد چھُ ونان أمِس، "تِمن حظ چھُ أچھن لیٚدریٛار تہِ پھیوٗرمُت۔" تہٕ آفاق احمد اوس ونان زِ تس چھُ پِشابس تہِ لیٚدُر رنٛگ، مٲل تہِ چھُس نہٕ کینٛہہ۔ مٲل کیٛاہ گوٚو آسُن نہٕ کینٛہہ، کھٮ۪نہٕ چھُس نہٕ یِوان کینٛہہ، مگر درٛۄکہٕ چھَس یِوان، اُلٹی چھَس یِوان۔ یورٕ چھُ بیٛاکھ لٔڑکہٕ وۄتھان، سجاد احمد، سُہ چھُ ونان، "سر، سٲنِس محلس منٛز تہِ چھُ شُرٮ۪ن یِہوٚے حال۔" ماسٹر جی چھُ ونان، "اہن سا، تہٕ دۄہے چھُسو بہٕ تۄہہِ ونان زِ صحتُک گژھِ خیال تھاوُن۔ توے چھُ بُزرگو ووٚنمُت، ییٚلہِ زُو چھُ اوٚر، تیٚلہِ چھُ جہان تہِ اوٚر۔" جہان گوٚو دُنیا۔ ییٚلہِ اَسہِ زُو چھُ پَنُن اَصٕل ٹھیٖک روزو، تیٚلہِ چھُ سورُے دُنیا تہِ ٹھیٖک۔ مکھن لال چھُ بیٛاکھ وَنان، "سر، میٛانہِ بیٚنہِ تہِ کوٚرُن اوترٕ دود، ڈاکٹر صٲبَن ووٚن زِ أمِس چھِ کامبل۔" تہٕ بَچہِ چھِ پرٛژھان وۄنۍ ماسٹر جی یَس، کامبل کیٛاہ گوٚو؟ ماسٹر جی چھُ وَنان، کامبل ہسا چھِ اَکھ بٮ۪مٲرۍ یُس ناصاف آب چٮ۪نہٕ سۭتۍ پھٔہلان چھِ۔ جاوید احمد چھُ پرٛژھان ماسٹر جی یَس، اَصلی کَتھ تانَس چھُ دود آسان ییٚلہِ کامبل چھِ گژھان؟ ماسٹر جی چھُ وَنان، یہِ ہسا چھِ جِگرٕچ بٮ۪مٲرۍ، کرٛیٚہنہِ مازٕچ بٮ۪مٲرۍ۔ کرٛیٚہنہِ مازَس ییٚلہِ خرٲبی گژھِ، سُہ ہیٚکہِ نہٕ پَنٕنۍ کٲم کٔرِتھ تہٕ وایرس چھِ تِم، اَتھ چھُ گژھان بٮ۪مارِ ہٕنٛز لاگ چھِ وایرس اورٕ یور تاران۔ وایرس کیٛاہ گٔے؟ تِم لۄکٕٹۍ مگر طاقتور کیٚمۍ، یِم نہٕ أسۍ أچھو سۭتۍ بوزنہٕ یِوان چھِ کینٛہہ۔ مکھن لال چھُ ماسٹر جی یَس پرٛژھان، اَسہِ کِتھ کٔنۍ تَرِ فِکرِ زِ کامبل ہسا گٔے؟ ماسٹر جی چھُس وَنان، وٕچھ سا، اِنسان سٕنٛدِس جِگرَس چھِ واریاہ بٮ۪مارِ مُتٲثِر کران۔ کامبل بٮ۪مارِ چھِ پانٛژھ درجہٕ۔ کامبلہِ بٮ۪مارَس چھُ أچھَن لیٚدریٛار پھیران، مٲل چھُس نہٕ آسان، درٛۄکہٕ چھَس یِوان، تَپھ چھُس کھَسان تہٕ یہِ بٮ۪مٲرۍ چھِ لۄکٹہِ پِشابُک تہٕ خوٗنُک ٹٮ۪سٹ کرنہٕ سۭتۍ نَنان۔ وٕچھ سا، وۄنۍ کیٛاہ کیٛاہ چھُ اَتھ؟ اَتھ چھِ کٕم کٕم درجہٕ چھِ؟ گۄڈٕنِکِس درجَس چھِ وَنان ہیپاٹایٹس اے، دوٚیمِس درجَس چھِ وَنان ہیپاٹایٹس بی۔ تہٕ یہِ یُس یہِ ہیپاٹایٹس بی چھُ، یہِ چھُ اَکہِ جراثیٖم سۭتۍ، یُس زا شُرٮ۪ن پنٛنٮ۪ن لاگہٕ لد ماجٮ۪ن نِش یا بَڑٮ۪ن شُرٮ۪ن خوٗن برنہٕ سۭتۍ، خوٗن برنٕکۍ ذٔریعہٕ لاگہٕ لد اِنجٮ۪کشن سٕژنیو سۭتۍ یا بدنہٕ کِس کُنہِ حِصس نقشہٕ کھننہٕ سۭتۍ لٲرِتھ چھُ ہٮ۪کان۔ اگر یہِ بٮ۪مٲرۍ واریاہَس کالَس روزِ، کرٛیٚہن مازَس ہیٚکہِ کینسر تہِ خۄدا رٔچھِن گٔژھِتھ۔ وۄنۍ چھِ یِم بَچہٕ پرٛژھان ماسٹر جی یَس، أسۍ کِتھ کٔنۍ ہٮ۪کو اَمہِ بٮ۪مارِ نِش بٔچِتھ؟ ماسٹر جی چھُ وَنان، اَسہِ ہسا چھِ تھاوٕنۍ صفٲیی، پاکیٖزگی، سورُے کینٛہہ چھُ شوٚد صاف کھیوٚن، بیٚیہِ نہ سا کھٮ۪مو نہٕ أمِس بٮ۪مار سُنٛد ژھیوٚٹ کھٮ۪مو نہٕ کینٛہہ، تہٕ بیٚیہِ ہسا چھُ اَمہِ بٮ۪مارِ نِش چھُ بَچنُک بہتریٖن طریٖقہٕ یِہوٚے، اَمِکۍ اِنجٮ۪کشَن کَرناوو۔ تہٕ بیٚیہِ ہسا کرناوو أسۍ یِم ٹٮ۪سٹ، وٕچھو ڈاکٹر صٲبَس نِش گژھو، مشوَرٕ کرو، تہٕ بیٚیہِ ہسا گژھِ ہمیشہِ گرٛٮ۪کنٲوِتھ ترٛیش چیٚنۍ۔ تہٕ یِم چھِ پرٛژھان بَچہٕ أمِس، ترٛیٚیِم درجہٕ کیٛاہ چھُ؟ ماسٹر جی چھُ وَنان، ترٛیٚیِم درجہٕ ہسا چھُ ہیپاٹایٹس سی، تہٕ اَمہِ کِس ژوٗرمِس درجَس چھِ وَنان ہیپاٹایٹس ڈی، تہٕ پوٗنٛژمِس چھِ وَنان ہیپاٹایٹس ای۔ یِم چھِ گنٛدٕ آب چٮ۪نہٕ سۭتۍ لاران یِم بٮ۪مارِ۔ تہٕ جاوید احمد چھُ ماسٹر جی یَس وَنان، ییٚلہِ نہٕ وۄنۍ کانٛہہ اِنجٮ۪کشَن یِمَن بٮ۪مارٮ۪ن ہٕنٛدۍ علاج خٲطرٕ بَنیومُت چھُ، تیٚلہِ کیٛاہ زَن کَرو أسۍ؟ ماسٹر جی چھُ وَنان، وٕچھ سا، أسۍ کَرو احتیاط، گَرٕ تھاوو صاف، اوٚنٛد پوٚک پَنُن ماحول تھاوو صاف، ہمیشہِ چَمو گرٛٮ۪کنٲیِتھ ترٛیش، ڈاکٹر صٲبَس سۭتۍ آسو مشوَرٕ کَران، ورزش کَرو، رٕتۍ اخلاق آسو ورتاوان، کامبل بٮ۪مار سُنٛد ژھیوٚٹ کھٮ۪مو نہٕ کینٛہہ، نَم آسو کاسان، نَم تُلو۔ وۄنۍ گوٚو بٮ۪مارَس اَتھٕ لاگنہٕ سۭتۍ یا ہوا سۭتۍ چھَنہٕ یہِ بٮ۪مٲرۍ لاران کِہیٖنۍ تہِ۔ بَچو، پَتہٕ گٔے لفظ معنی۔ زُو اوٚر جہاں اوٚر گوٚو، ییٚلہِ صحت ٹھیٖک آسہِ، سورُے دُنیا چھُ رُت باسان۔ تشخیٖص گوٚو کُنہِ بٮ۪مارِ مُتعلِق وٕچھُن زِ کُس بٮ۪مٲرۍ چھِ۔ مۄلُد گوٚو مالدار، علامٕژ گٔے نِشان، لیبارٹری گٔے تجرُبہٕ کرنٕچ جاے۔